اگر أسۍ وٕچھو کہِ اَسہِ کورٮ۪ن کوٗتاہ دیُت تھوٚد تہٕ بُلنٛد مقام جِنابِ حضرت محمد صلی اللہ علیہ وسلمو، کورِ آسہٕ واریاہَن معاشرَن واریاہَن قبیٖلَن منٛز زِندٕ یِوان دفناونہٕ، اَڑٮ۪ن منٛز آسہٕ نہٕ یِوان قتل کَرنہٕ کینٛہہ، مگر اوسُکھ اَکھ ذٔلیٖل تہٕ حقیٖر مخلوٗق ماننہٕ یِوان، مگر رسول اکرم صلی اللہ علیہ وسلمو دیُت اَسہِ کورٮ۪ن واریاہ زیادٕ بُلنٛد واریاہ